دُنیا زانتن ناپایدٲری، ادٕ مالہِ پھیریو۔ دُنیا زانتن ناپایدٲری، ادٕ مالہِ پھیریو۔ از یا پگاہ روچھو نیری، ادٕ مالہِ پھیریو۔ ملک الموت ییٚلہِ نادس، وعدس کیٛاہ ونہِ ہیس؟ ملک الموت ییٚلہِ یی نادس، وعدس کیٛاہ ونہِ ہیس؟ سارنٕے سکندرن وٕچھنہِ انوٲری، ادٕ مالہِ پھیریو۔ جامہٕ نالہٕ کڑِ نَے، پچہِ پٮ۪ٹھٕ ساونَے، نادا سٲری لایہِ نَے۔ مگر نارِ سۭتۍ ترٛاونَے آبا سٲری، ادٕ مالہِ پھیریو۔ أدرِس پانس کفنا ولنَے، منٛز توبوٗدس ترٛاونَے۔ أدرِس پانس کفنا ولنَے، منٛز توبوٗدس ترٛاونَے۔ ترٛٲوِتھ یی منٛز مٲدانس، ژےٚ تہٕ غٲر زانس تتہِ چھے کٲم۔ ژانہِ رۄب جنتس دِزِ انوٲری، ادٕ مالہِ پھیریو۔ اللہ تعالیٰ سٕنٛدۍ بے شمار حمد و ثنا، حمد و تعریف، تعریفن سزاوار، تعریفن حقدار، لا شریک رب العالمین۔ بیٚیہِ سٕنٛدۍ بیش بہا درود و سلام، درود عظمت بر ذات خیر الانام حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ چھِ الحمدللہ ماہِ رمضانس قریب۔ شخص آو در خدمت رسول اکرم صلی اللہ علیہ وسلم۔ روایتن اندر چھُ آمُت، شیخ کبیر یدعم عصا لہ۔ یہِ شخص اوس سٮ۪ٹھاہ بُڈٕ۔ یہِ شخص اوس عمر رسید۔ یہِ اوس تیوٗت کمزور، یہِ آو لوٗٹھ ڈٔکھرِ ڈٔکھرِتھ در خدمت رسول اکرم صلی اللہ علیہ وسلم۔ امہِ پتہٕ کوٚرُن عرض، یا رسول اللہ صلی اللہ علیہ وسلم، ان لی غدرات و فجرات۔ یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ چھِ 70 ؤری زندگی گُزٲرمٕژ، 60 ؤری زندگی گُزٲرمٕژ، 60 ؤری زندگی گُزٲرمٕژ۔ یِمن 60 ؤرین چھِ مےٚ صرف گۄناہ کٔرمٕتۍ۔ یہِ شخص آو، عرض کوٚرُن، مےٚ چھِ 60 ؤری، 70 ؤری عمر، مےٚ چھِ صرف گۄناہ کٔرمٕتۍ یا رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ کوٚرُکھ سوال، فہل یغفر لی؟ مےٚ دِ حض معٲفی پروردگار، مےٚ کرِ حض مغفرت پروردگار، مےٚ کرِ حض معاف رب العالمین۔ ییٚلہِ ماہِ رمضان یِوان، واریاہ افراد چھِ تِم، یِم گۄڈٕنِکی رمضان چھِ یِوان مسجد منٛز نماز پرنہٕ خٲطرٕ۔ یِمن چھُ آسان خوشی، یِم چھِ آسان مسرت سان۔ امہِ پتہٕ چھِ مسجد منٛز پنُن کھۄر ژانان۔ اتہِ چھُ کانٛہہ جٲہِل گژھان کھڑا، یہِ چھُ أمِس دپان، 11 رٮ۪تن اوسُکھ کتہِ؟ اسلام چھُنہٕ امیُک اجازت دِوان کینٛہہ۔ استقبال چھِ أتھۍ ونان، أسۍ گژھو پانہٕ ؤنۍ نم تہٕ ماز آسٕنۍ، أسۍ گژھو نہٕ کٲنٛسہِ ہُنٛد عزت اُچھالٕنۍ، أسۍ گژھو نہٕ جنت تہٕ جہنم بٲگراونٕکۍ ٹھیکہٕ در بنٕنۍ کینٛہہ۔ أمۍ بُڈن کوٚر عرض، یُس یہِ واریاہ عمر رسیٖد اوس، دوٚپُن، "فہل یغفر لی"، مےٚ حض کٔرمٕتۍ 70 ؤری زندگی ہٕنٛدۍ، مےٚ دِ حض معٲفی پروردگار۔ رسول اللہ صلی اللہ علیہ وسلم فرمووُس، "الست تشہد ان لا الہ الا اللہ؟" توحید چھُکھا زانان؟ رۄب چھُتھا زونمُت؟ رۄب سٕنٛز چھیا زان؟ دوٚپُن، "قال بلیٰ۔" اگر حض مےٚ کینٛہہ تہِ گُزرِ، اگر مےٚ کینٛہہ تہِ گژھِ، لیکن بہٕ نہ حض چھُس یہِ رۄبس سۭتۍ شرکوت کران کینٛہہ۔ مےٚ حض چھُ یہِ رۄب لا شریٖک زونمُت۔ بیٚیہِ کوٚرُن سۭتی اعلان، "واشہد انک رسول اللہ صلی اللہ علیہ وسلم۔" رۄب زاننس سۭتۍ سۭتۍ حض چھُ مےٚ اعلان کوٚرمُت، تُہۍ چھِو محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ بوٗزُس حضرت رسول اکرم صلی اللہ علیہ وسلم۔ فرمویس، "قال غفر لک۔" نیر واپس، خوشی خوشی نیر۔ چانٮ۪ن گۄنہن کرِ مغفرت رب اللہ۔ یِم گٔے 70 ؤرین ہٕنٛدۍ گۄناہ، 60 ؤرین ہٕنٛدۍ گۄناہ۔ رۄب دپان، میانہِ بندٕ، ژےٚ گٔییا 70 ؤری گۄناہ کران؟ ژےٚ گٔییا 60 ؤری گۄناہ کران؟ تلہ یہِ میانہِ دربار، تلہ کر سرنڈر، تلہ کر آلو، تلہ منگ مےٚ رب العالمینس، بہٕ نا دِمے دکہٕ پننِس دربار، بہٕ نا کڑتھ پننہِ دربار ناوُمید۔ ییٚلہِ أمِس رۄبس سۭتۍ واقعی رشتہٕ آسہِ۔ مسلمانو، اکھ حدیث مبارک، أتھۍ اندر کرٕ بہٕ کینٛژھا بیان۔ حدیث مبارک چھُ، "اذا اراد اللہ بعبد خیرا"۔ یہِ گام چھُ واریاہ بوٚڑ گام، یہِ علاقہٕ چھُ واریاہ بوٚڑ علاقہٕ۔ اعلان آسٮ۪کھ کوٚرمُت، مولویو آسہِ کوٚرمُت، میٖڈیاہن کوٚر، ہے، فلٲنۍ جایہِ ہسا چھُ دیٖنی مجلس۔ لیکن یتھ مجلس اندر یُن چھُنہٕ پانس تام کینٛہہ۔ اذا اراد اللہ بعبد خیرا، رسول اکرمن فرمو صلی اللہ علیہ وسلم، ییٚمِس سۭتۍ خٲر یژھِ رب العالمین۔ تُہۍ چھِو تِم خوش قسمت یِمن سۭتۍ خٲر یوٚژھ رب العالمین۔ یہِ چھُ حدیث مبارک۔ یہِ چھَنہٕ پنٕنۍ تگن گٔڑی کینٛہہ۔ فرمووُکھ، اذا اراد اللہ بعبد خیرا، یِمن بندن سۭتۍ خٲر چھُ یژھان پروردگار، استملہ، تِمن چھُ کٲم ہٮ۪وان۔ گامس منٛز آسان لُکس 400 نفر، زٕ ژور آسان، یِمے پران نٮ۪ماز تہِ، یِمے دِوان مسجدِ ڈوٗن پھش تہِ، یِمے کران مسجدِ ہُنٛد اہتمام تہِ۔ مسجدِ آسان ہمسایہِ کانٛہہ، أمِس نہٕ توفیٖقٕے مسجدِ اژنُک۔ یہِ چھا پانس تام؟ یہِ چھُ ییٚمِس سۭتۍ خٲر یژھِ پروردگار۔ فرمو رسول اکرم صلی اللہ علیہ وسلمو، تٔمِس چھُ کٲم ہٮ۪وان۔ استملہ، تٔمِس چھُ کٲم ہٮ۪وان۔ صاحب صٲبو کوٚر عرض، اَسہِ نہ حض توٚر فِکرِ یہِ کٲم ہیوٚن کیٛاہ چھُ معنی یا رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، یوفقہ لعمل صالح قبل الموت۔ أمِس بندس چھُ رۄب مہربان گژھان، أمِس چھُ مرنہٕ برونٛہہ نیک کامہِ ہُنٛد توفیق دِوان رب العالمین۔ ثم یقبضہ علیہ، پتہٕ چھُس دِوان نماز پران پران موت، پتہٕ چھُس دِوان مسجد منٛز موت، مسجد ہٕنٛز کٲم کران کران موت، قرآن پران پران موت، ماہِ رمضانس اندر موت۔ فرماوان، ثم یقبضہ علیہ، پتہٕ چھُس أتھۍ رٕتِس کردارس پٮ۪ٹھ موت دِوان رب العالمین۔ کیازِ حدیث مبارک چھُ، انما الاعمال بالخواتیم۔ کامیاب گوٚو سُہ ییٚمِس خٲتمہٕ رُت گژھِ۔ اور حدیث مبارک چھُ، رسول اکرمن فرموو صلی اللہ علیہ وسلم، فرمووُکھ، اغتنم خمسا قبل خمس۔ اے میانیو اُمتیو، پانٛژھ چیٖز زٲنِو غنیٖمت پانٛژو چیٖزو برونٛہہ۔ گۄڈٕنیُک فرمووُکھ، شبابک قبل ہرمک۔ اے جوانا، پننہِ جوٲنی بن قدردان۔ اے صحت لبن والہِ انسانا، پننِس صحتس بن قدردان۔ اے آسن والیا، پننِس آسنس بن قدردان۔ فرمو رسول کریم صلی اللہ علیہ وسلم، شبابک قبل ہرمک۔ اے میانیو اُمتیو، اے نوجوانو، اے حسن لبن والیو، اے خوبصورتی لبن والیو، اے رُت سٹرکچر تھاون والیو، فرموو رسول کریم صلی اللہ علیہ وسلم، شبابک قبل ہرمک۔ پننہِ جوٲنی بن قدردان، امہِ برونٛہہ کہِ بُجر ولی نال۔ جوٲنی چھے رب العالمینن دِژمٕژ، ژٕ ہیٚککھ تلاوتِ قرآن کٔرِتھ۔ جوٲنی چھے ربن دِژمٕژ، ژٕ ہیٚککھ پانٛژھ نمازٕ پٔرِتھ۔ جوٲنی چھے رب العالمینن دِژمٕژ، ژٕ ہیٚککھ تِرنہِ آبہٕ وضوٗ کٔرِتھ۔ ییٚلہِ انسان بُجرس واتان، پتہٕ دپان، "ہے گوٚبرا، بانگ ہا پٔرٕکھ، ولا بہٕ تہِ ہا گژھٕ ہا مسجد، لیکن کوٚش چھُنہٕ اجازت دِوان، چشمن ہُنٛد گاش چھُنہٕ اجازت دِوان۔ میانہِ گوٚبرو، بانگ ہا پٔرٕکھ، با بہٕ تہِ ہا گژھٕ ہا مسجد باجماعت نماز پرنہٕ خٲطرٕ۔" امی فرمو رسول اکرم صلی اللہ علیہ وسلم، اے یتھ بستی اندر جوانی لبن والہِ نوجوانا، فرمووُے رسول کریم صلی اللہ علیہ وسلمن، پننہِ جوانی بن قدردان، امہِ برونٛہہ کہِ ییٚلہِ یہِ جوانی واتہِ اختتامس، ییٚلہِ بُجر چھُ نالہٕ ولان، ییٚلہِ کمزوری چھِ نالہٕ ولان، وۄنۍ چھُنہٕ یہِ کنن بوزان، وۄنۍ چھُنہٕ چشمن برابر گاش، وۄنۍ چھَنہٕ کۄٹھٮ۪ن سکت۔ اور رسول اللہ صلی اللہ علیہ وسلمن فرمو، میانہِ اُمتیو، اتھ بُجرس کر قدر، اتھ جوانی کر قدر، بُجر لبنہٕ برونٛہہ۔ کٲشِر پٲٹھۍ ووٚن أتھۍ وَنَن وٲلۍ۔ دوٚپُن، جوٲنی راوٕرٲوٕتھ غفلتس منٛز، بُجر وٲتِتھ تہِ چھُے کِمام پانو۔ جوٲنی منٛز چھُنہٕ یژھنٕے اَسہِ۔ دَپان، یہِ کیٛاہ گوٚو ماہِ رمضان؟ یہِ کیٛاہ گوٚو قرآن پَرُن؟ یہِ کیٛاہ گٔے پانٛژھ نٮ۪ماز پَرنہِ؟ اَتہِ چھُ پٮ۪وان، پَتہٕ چھُ سٹایل پٮ۪وان ڈالُن، اَتہِ چھُ گۄڈَو ہیوٚر پٮ۪وان یَزار کھالُن۔ یِم چھِ دَپان، ریش تھٲیِو، یِم چھِ دَپان، دۄہَس فاقہٕ دِیِو۔ أمِس چھُنہٕ یژنٕے۔ جوٲنی راوٕرٲوٕتھ غفلتس منٛز، بُجر وٲتِتھ تہِ چھُے کِمام پانو۔ وۄنۍ ییٚلہِ اِنسانَس یہِ جوٲنی مۄکلے، وۄنۍ چھُ یہِ 50 وُہُر، 60 وُہُر، یہِ چھُنہٕ وُنہِ پایَس پٮ۪وان۔ یہِ چھُنہٕ وُنہِ نٮ۪ماز پرنہٕ خٲطرٕ تیار گژھان کینٛہہ۔ یہِ چھُنہٕ وُنہِ نیک کٲم کرنہٕ خٲطرٕ تیار گژھان کینٛہہ۔ لیکن یاد تھاو، کرکھ کیٛاہ کٲلۍ درِ میدانِ محشر، کرکھ کیٛاہ کٲلۍ درِ میدانِ محشر، اگر پرمان آسی خام پانو۔ ییٚتہِ نی نیٚچی بکار، ییٚتہِ گوٚو گرِکِس زِٹھِس کینٛہہ، نیٚچوٗ نِیَس گاڑِ منٛز، نۄش گژھٮ۪س سۭتۍ، خاندارِنۍ گژھٮ۪س سۭتۍ، لیکن تتہِ دی نہٕ کانٛہہ کٲنٛسہِ بکار۔ تتہِ آسہِ نفسہٕ نفسی ہُنٛد عالم۔ تتہِ آسہِ ہر کانٛہہ دپان، واے، بٕے گوٚژھُس بچُن، واے مے گوٚژھ نجات دیُن رب العالمین۔ لبٮ۪کھ تتی تار ییٚلہِ آسی عمل رٕژٕ، نہ وسہِ تتی ناو نکھٕ نہ اکرام پانو۔ ژٕ ونکھ تتہِ، بہٕ اوسُس گامُک مقدم، بہٕ اوسُس گامُک ٹھیکدر، بہٕ اوسُس گامُک بوٚڑ مۄہنیو، بہٕ اوسُس اِٹلی زانان، مےٚ آسہٕ فلٲنۍ فلٲنۍ ورایٹی۔ یہِ چلہِ نہٕ رۄب سٕنٛدِس دربارس اندر کینٛہہ۔ تتہِ کیٛاہ چلہِ؟ مُسلمانو، وُنہِ چھُ موقعہٕ۔ دپان ونن وول ونان، لبٮ۪کھ تتی تار ییٚلہِ آسی عمل رٕژٕ، نہ وسہِ تتی ناو نکھٕ نہ اکرام پانو۔ بٔنِتھ نٲدِم خۄدایس منٛگتو معٲفی، چھُ لا تقنطوا پیغام پانو۔ ییٚلہِ أسۍ پننِس پانس کُن نظر دِمو، اَسہِ کۭتیاہ گۄناہ چھِ کٔرمٕتۍ، أسۍ کۭتیاہ گۄناہ چھِ کران، أسۍ کۭتیاہ نافرمان چھِ۔ اگر أسۍ پننٮ۪ن گرن کرو احتساب، اگر أسۍ یتھ بستی کرو احتساب، پتہٕ وٕچھو کۭژاہ پرسنٹیج چھِ یِم نٮ۪ماز چھِ پران، یِم قرآن چھِ پران، یِمن رۄب سُنٛد کلام بوزنُک شوق، یِمن رسول صلی اللہ علیہ وسلم ہُنٛد کلام بوزنُک شوق۔ کۭتیاہ مُسلمان چھِ تِم؟ مُسلمانو، ابو داؤد کتاب السنس اندر چھُ حدیث مبارک۔ راوی چھُ براء بن عازب رضی اللہ تعالیٰ عنہ، فرماوان، خرجنا مع رسول الله في جنازة رجل من الأنصار۔ دپان، اکھ انصٲرۍ مُسلمان گُزریو، اکھ انصٲرۍ مُسلمان گُزریو، أمۍ سۭتۍ درٛاے جنازٕ پرناونہِ حضرت محمد رسول اللہ۔ یہِ چھَنہٕ سہل کتھا کینٛہہ۔ صحابی گُزریو، أمۍ سۭتۍ درٛاے جنازٕ پرناونہِ حضرت رسول کریم صلی اللہ علیہ وسلم۔ روایتن اندر آمُت، فانتهينا إلى القبر ولما يلحد۔ دپان، ییٚلہِ رسول کریم صلی اللہ علیہ وسلم قبرِ نِش وٲتۍ، وُنہِ ٲس نہٕ قبر تیار کینٛہہ۔ یِم ٲسۍ وُنہِ قبر کھنان، قبر ٲس نہٕ تیار گٔمٕژ کینٛہہ۔ ییٚلہِ اوٚتتھس ووت حضرت رسول اکرم صلی اللہ علیہ وسلم، فجلس، رسول کریم صلی اللہ علیہ وسلم بیوٗٹھ قبرِ نزدیٖک۔ أسۍ ییٚلہِ قبرستان اژان، ہے، ژےٚ کٔژ کنال چھی باغ؟ ہے، ژےٚ کۭتیاہ ژوٗنٛٹھۍ درٛایی؟ اَسہِ چھِ یِہوٚے فِکِر۔ تُہۍ وٕچھِو، اجتماع کیٛازِ چھُ آسان؟ اجتماعس منٛز کیٛاہ چھُ ہیٚچھُن آسان؟ یہِ چھُ رسول اکرم صلی اللہ علیہ وسلم۔ یِم گٔے قبرستانس، اتہِ چھِ وۄنۍ قبر تیار گژھنَے۔ راوی کران بیان، فجلس، اتھ قبرِ نزدیٖک بیوٗٹھ حضرت رسول کریم صلی اللہ علیہ وسلم۔ فرماوان، ییٚلہِ یِم بیٖٹھۍ، وجلسنا حوله كأنما على رؤوسنا طير۔ راوی کران بیان، سٲری صحابہٕ بیٖٹھۍ أنٛدۍ أنٛدۍ حضرت رسول کریم صلی اللہ علیہ وسلمس۔ کلام کوٚرُکھ نہٕ، کلامُک ہیوٚکُکھ نہٕ جُرأت کٔرِتھ۔ صحابہٕ سب بیٖٹھۍ أنٛدۍ پٔکۍ حضرت رسول کریم صلی اللہ علیہ وسلمس۔ اور روایتن اندر، وفي يده عود، فرماوان، لٔکٕٹ لوٗر، لٔکٕٹ لوٗر چھِ اتھس کٮ۪تھ حضرت رسول کریم صلی اللہ علیہ وسلمس، ينخط به في الأرض، امہِ لورِ سۭتۍ چھُ زٔمیٖنس کُریدان، زٔمیٖنس نِشان تراوان حضرت رسول کریم صلی اللہ علیہ وسلم۔ راوی دپان، لٔکٕٹ لورِ ہنا چھِ دستِ مبارکس اندر حضرت رسول کریم صلی اللہ علیہ وسلم۔ قبر چھِ کھنان، وُنہِ چھَنہٕ قبر تیار کینٛہہ۔ دستِ مبارکس اندر رٔٹٕکھ لٔکٕٹ لورِ ہنا، امی سۭتۍ چھِ لکیٖر دِوان اتھ زٔمیٖنس، کُریدان، کھنان حضرت رسول کریم صلی اللہ علیہ وسلم۔ فرفع رأسه، امہِ پتہٕ تُلُکھ پنُن سِرِ مبارک تھوٚد۔ امہِ پتہٕ تُلُکھ پنُن سِرِ مبارک تھوٚد۔ فرماوان، امہِ پتہٕ فرمووُکھ، استعیذ بالله من عذاب القبر۔ میانیو یارو، قبرِ ہٕنٛدِ عذاب نِش مٔنٛگِو نجات رب العالمینس۔ کانٛہہ دَپہِ، بہٕ بیٚہمہٕ گرِ، مسجد گژھٕ نہٕ نٮ۪ماز پرنہٕ خٲطرٕ، اَدٕ مسجد چھَس نزدیٖک، کٕنَس سۭتۍ چھَس مسجد، مسجد کرِ اَسہِ غٲر آباد۔ مسجد چھِ اَسہِ ناراض، مسجد چھِ اَسہِ کران بد دعا۔ تُہۍ وٕچھِو تبٲہی تہٕ بربٲدی کۭژاہ چھِ۔ کۭتیاہ مُسلمان چھِ نمازِ گُزار؟ گرس منٛز چھِ بٲژ 10، اگر توفیٖق اوس، اگر اکھا اوس نماز پران، دپان، نہ حظ، بٲرشی چھنہٕ پٮ۪وان۔ بظٲہِر چھُ اَسہِ موسم آز لگان سٮ۪ٹھاہ خۄش، لیکن ییٚلہِ أسۍ حالات چھِ وٕچھان، کۄلن چھُنہٕ آب، ناگن چھُنہٕ آب، کٕم کٕم ناگ گٔے خۄشک، امہِ کھۄتہٕ کیٛاہ عذاب گژھِ؟ یہِ چھُ عذاب اَسہِ۔ رسول اکرم صلی اللہ علیہ وسلمو فرمو، اے میانیو یارو، اے یہِ منظر وٕچھن والیو، قبرِ ہٕنٛدِ عذاب نِش مٔنٛگِو نجات رب العالمینس۔ اور حدیث مبارک چھُ ترمذیس اندر، فرمووُکھ، فإنه لم يأت على القبر يوم إلا تكلم۔ اے میانیو اُمتیو، یہِ قبر چھو دۄہس آسان آلو کران، یہِ قبر چھو دۄہس آسان ژھانڈان، یہِ قبر چھو دۄہس سمجھاوان، اے جوانو، اے وتہِ پکن والیو، اے دُنیاہس اندر خوٗبصوٗرت جسم لبن والیو، فیقول انا بیت الغربہ۔ فرمو حضرت رسول اکرم صلی اللہ علیہ وسلمن، یہِ قبر چھو تۄہہِ دۄہس واریاہ لٹہِ آلو کران۔ ہے خوٗبصوٗرت جسم لبن والہِ نوجوان، قبر چھِ آلو آسان کران۔ امہِ پتہٕ چھِ ونان، میون چھُ یا تعارُف، بہٕ چھُس یہِ سُنشان گاہ جاے، بہٕ چھُس یہِ انجان جاے، ییٚتہِ چھے نہٕ کٲرِستٲنی چلان کینٛہہ۔ یہِ قبر چھِ آسان ونان، انا بیت الوحدہ، بہٕ چھُس یہِ تنہٲیی ہُنٛد گرٕ۔ بیٚیہِ آسان ونان، انا بیت الدود، بہٕ چھُس یہِ کیٚمٮ۪ن ہُنٛد گرٕ۔ کیوٚم اتھس کھسان، ژھٹھ ژھٹھ انسان کران، خوابہٕ مٔنٛزۍ سرُپھ وٕچھان، سارنٕے مولوین کُن رجوع کران، نیاز کران، کٹھ ماران، گرِکٮ۪ن بٲژن دپان، مےٚ وُچھ خوابہٕ مٔنٛزۍ سرُپھ۔ لیکن فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، یُس یہِ ہٹہٕ کٹہٕ چھُ، یُس یہِ صحت لبن وول چھُ، یہِ مرد چھا، مستورات چھا، یس نہٕ یہِ نماز پران، یس نہٕ ماہِ رمضانس قدر کران، فرمو رسول کریم صلی اللہ علیہ وسلم، ییٚلہِ یہِ دفن چھُ یِوان کرنہٕ، ییٚلہِ یہِ دفن چھُ یِوان کرنہٕ، فرمو، فأدخل بعدها في جوف بعد۔ ییٚلہِ بے نمٲز چھُ یِوان قبرِ منٛز ترٛاونہٕ، ییٚلہِ بے زکٲژ چھُ یِوان قبرِ منٛز ترٛاونہٕ، ییٚلہِ نافرمان چھُ یِوان قبرِ منٛز ترٛاونہٕ، قبر چھِ أمِس چونکھُڑان کران، قبرِ منٛز چھُ أمِس سُکڑاونہٕ یِوان۔ یِم لڑکان چھِ یِوان پھاٹناونہٕ، یپٲرۍ چھِ نیران۔ یہِ فرمو حضرت محمد رسول اللہ۔ یُتُے ہوت نہٕ کینٛہہ، فرمو نبی کریم صلی اللہ علیہ وسلمو، 70 سرف چھِ أمِس یِوان مسلط کرنہٕ۔ أسۍ چھِ خوابہٕ مٔنٛزۍ سرُپھ وٕچھان، پریشان چھِ گژھان۔ لیکن فرمووُکھ، أمِس بے نمٲزِس چھِ 70 سرف یِوان مسلط کرنہٕ قبرِ منٛز۔ اور فرموو، لو ان واحد منها نفسک فی الارض، اگر یِمو 70 منٛز اکھ سرُپھ رویہِ زٔمیٖنس پٮ۪ٹھ شاہ درٛاے، زٔمیٖنس پٮ۪ٹھ لِپنہِ سبزہ زار، رویہِ زٔمیٖنس پٮ۪ٹھ روزِ نہٕ کِہیٖنۍ، دُنیاہس اندر روزِ نہٕ سبزہ زار کُنی جایہِ۔ یہِ فرمو حضرت رسول کریمن صلی اللہ علیہ وسلم۔ چونکہ ناظم تحصیل عبدالمجید نداف صٲبن تہِ اوٚن تشریف، انشاءاللہ 7:30 پٮ۪ٹھ آسہِ یِہُنٛدُے تقریر، کیازِ تۄہہِ چھو زاننٕچ، ہیٚچھنٕچ چھِ ضروٗرت۔ کیازِ یُتُے یوت چھُنہٕ، أسۍ پرو نٮ۪ماز، أسۍ دِمو زکوٰۃ، اَسہِ چھِ اَمہِ ورٲے تہِ واریاہ کامہِ یِم زَن اَسہِ زاننٕچ ضروٗرت۔ فرمو رسول اللہ صلی اللہ علیہ وسلمو، أسۍ چھِ کھوژان اگر أسۍ سرُپھ وٕچھو پننیو چشمو، لیکن فرمووُکھ، ییٚلہِ بے نمٲز چھُ دفن گژھان، أمِس چھُ سرفن ہُنٛد بوٗچھاڑ یِوان کرنہٕ۔ تتہِ کُس مۄکلایس؟ اہن حظ، یہِ کٲرِستٲنی چلہِ اَسہِ ییٚتی۔ مٔشیٖد تھٲو غٲر آباد، یہِ چھا سہل کتھا؟ ادٕ کۭتیاہ باغ بناوو، اَدٕ کۭتیٛاہ اِٹلی باغ بناوو أسۍ؟ تۄہہِ چھُوا باسان أسۍ کرو پتہٕ ترقی؟ سوالٕے چھُ۔ یوٚتام أسۍ رۄب سٕنٛدۍ وفادار بنو، یوٚتام أسۍ اسلامٕکۍ وفادار بنو، یوٚتام أسۍ رسول صلی اللہ علیہ وسلمن ہٕنٛدۍ وفادار بنو۔ امی اوس مولوی انور ونان، دپان، مہ کر غفلت، مہ کر غفلت، ژٕ کر توبہٕ چھے فرصت۔ اجتماع چھُنہ امی خٲطرٕ۔ وُنِس تام چھِ گۄناہ گٔمٕتۍ، وُنِس تام چھِ کھٔرِل کٔرمٕژ، وُنِس تام چھِ واریاہ مسٲیلو گیراو کوٚرمُت، لیکن اگر أسۍ آز تہِ نٲدِم گژھو، مہ کر غفلت، مہ کر غفلت، ژٕ کر توبہٕ چھے فرصت۔ یِنو کھٮ۪کھ در لحد حسرت، یہِ ووٚنمَے وارٕ چھُم باللہ۔ صدا موتُم کنو بوٗزِتھ، ژٕ غٲفِل کیٛازِ چھُکھ روٗزِتھ؟ یِنس گژھنس گژھن ماژھن، نَیِکھ دُبارٕ چھُم باللہ۔ ییٚلہِ روح چھُ جسمہٕ منٛز نیران، پتہٕ دپہِ ہاکھ ژٕ، مےٚ چھُ 20 کنالن اِٹلی باغ۔ ہے ملکو، یہِ گوٚوٕ تۄہہِ، مےٚ دیٖتو 1 گنٹہٕ مۄہلت۔ بہٕ گژھٕ ہا وۄنۍ گرٕ، بہٕ وٕچھٕ ہا وۄنۍ گرٕ واجنہِ بُتھ، بہٕ وٕچھٕ ہا وۄنۍ نیٚچوِس بُتھ۔ نہ، تہِ چلہِ نہٕ پتہٕ کینٛہہ۔ یُس ییٚمہِ دُنیا منٛز درٛاو، سُہ آو نہٕ واپس کینٛہہ۔ کیٛازِ رۄب فرماوان، "کُلُّ نفسٍ ذائقۃ الموت۔" اے میانیو بندو، یُس دُنیاہس اندر آو، تٔمِس چھُ موتُن پیالہٕ چیوٚن۔ "وَإِنَّمَا تُوَفَّوْنَ أُجُورَكُمْ يَوْمَ الْقِيَامَةِ۔" مرنُے یوت چھُنہٕ، پتہٕ چھُ رۄبہٕ سٕنٛدِ دربار کھڑا گژھُن۔ رۄب پرٛژھِ، عمرِ متعلق پرٛژھِ، جوٲنی متعلق پرٛژھِ، مالس متعلق پرٛژھِ، صحتس متعلق پرٛژھِ رب العالمین۔ اور مسلمانو، رۄب فرماوان، تُہۍ چھُو موتس سۭتۍ ملاقات کرُن، دُنیا چھُو ترٛاوُن، دُنیا منٛز چھُو نیرُن، اور دُنیا چھُ اختتام گژھُن۔ "وَإِنَّمَا تُوَفَّوْنَ أُجُورَكُمْ يَوْمَ الْقِيَامَةِ۔" أسۍ چھِ پننیو چشمو وٕچھان، کۭتیاہن ہارٹ اٹیک گژھان، دپان، "نہ حظ، فلٲنۍ جوان گُزریو کتھٕ کران کران۔" أسۍ چھِ یہِ مزٕ خٲطرٕ وٕچھان۔ أسۍ وٕچھو کۭتیاہ جنازٕ چھِ پران، أسۍ کۭتیاہن چھِ غسل دِوان، أسۍ کۭتیاہ قبرستان آباد کٔرمٕتۍ۔ اَسہِ کوٚڑ قبرستانن صرف گاسہٕ، بیٚیہِ رُوِکھ پوش، بیٚیہِ کٔرۍ رہن پوش ژۄچہِ۔ اَسہِ توٚگ یُتُے کرُن، لیکن اَسہِ چھِنہٕ پننِس پانس احتساب کران کینٛہہ۔ پانو، اکھ دۄہ چھُ، ییٚلہِ ژےٚ تہِ چھُے یور واتُن۔ اکھ گوٚو زیارتِ قبور دۄہلہِ کُنہِ ساتہٕ کرٕنۍ، کُنہِ ساتہٕ گژھِ قبرستان کِنۍ ژیٖرۍ پکُن۔ ییٚلہِ نٮ۪برٕ انہِ گٔٹ آسہِ، امہِ ساتہٕ چھُ انسانس یہِ احساس گژھان، محسوٗس گژھان، مےٚ کوٚت چھُ واتُن۔ اتہِ چھُنہٕ کِہیٖنۍ نکھٕ وسان، اتہِ چھنہٕ کٲرِستٲنی چلان کینٛہہ، اتہِ چھُنہٕ انسان سُنٛد یہِ ٹھاٹھ واٹھ نکھٕ وسان کینٛہہ۔ أسۍ کۭتیاہ خوابِ غفلتس اندر۔ رۄب فرماوان، تۄہہِ چھُو مرُن، مرنہٕ پتہٕ چھُو میانہِ دربار کھڑا گژھُن۔ فمن زحزح عن النار، وۄنۍ یُس جہنم نِش بچو، یُس جہنم نِش دوٗر آو تھاونہٕ، وأدخل الجنة فقد فاز، یُس جنتس ژاو۔ ادٕ چھُ دُنیاہس منٛز غریٖب، ادٕ چھُس أکسٕے کنالس باغ، لیکن یہِ چھُ باغ أتھی تھاوان، نمازِ ہُنٛد چھُ خیال تھاوان۔ کیازِ فرموو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، یُس میون اُمتی، یُس میون اُمتی مٲنِتھ زٲنِتھ، حدیث مبارک چھُ، إن الذي تفوته صلاة العصر، یُس میون اُمتی مٲنِتھ زٲنِتھ، صحت تہِ چھُس، فرصت تہِ چھُس، گریُک خاندار تہِ چھُ، سٲری چیٖز چھِس ایویلیبل۔ فرمو رسول رحمتن صلی اللہ علیہ وسلمن، ییٚمۍ میٲنۍ اُمتین مٲنِتھ زٲنِتھ نمازِ دِگر ترٛوو۔ یہِ تہِ زِ، ییٖتۍ زِ أسۍ ییٚتہِ چھِ، بہٕ پرہو تۄہہِ، تُہۍ پٔرِو مےٚ۔ أسۍ کرو پانس احتساب۔ فرمووُکھ، یُس مٲنِتھ زٲنِتھ دِگر نماز، اکھ نماز ترٛایہِ۔ تَلہٕ حظ وٕچھِو، کۭتیٛاہ دِگر چھِ أسۍ ترٛاوان۔ ییٚلہِ أسۍ باغس آسو دوا کران، پتہٕ ٲسۍتن 100 بانگہٕ وٲتۍتن کنس۔ دپان چھُس، ہتا وَلہٕ پتہٕ ہا پرو، اَمیُک ہو چھُ سہلٕے، وۄنۍ چھےٚ نمازِ درٛاگ، چھِنہ أسۍ ونان؟ حتیٰ کہ أسۍ چھِ یہِ مذاقن ونان کُنہِ ساتہٕ، نعوذ باللہ۔ لیکن فرمو رسول کریمن صلی اللہ علیہ وسلمن، ییٚمۍ میٲنۍ اُمتین دِگر نماز مٲنِتھ زٲنِتھ ضایع کٔر، ییٚمۍ مٲنِتھ زٲنِتھ نمازِ دِگر ترٛوو، فکأنما وتر اہلہ و مالہ۔ زٲنۍتو، نہ روٗدُس اہل و عیالس کینٛہہ، نہ روٗدُس باغس کینٛہہ۔ یعنی کٲشِر پٲٹھۍ گوٚو، سٲرسٕے گوس لٔڑ پاو۔ یہِ فرمو حضرت رسول کریم صلی اللہ علیہ وسلم۔ أمِس روٗد نہٕ کِہیٖنۍ۔ ییٚمۍ مٲنِتھ زٲنِتھ اکھ دِگر نماز ترٛٲو، وۄنۍ ییٚمۍ صبح تہِ ترٛوو، ییٚمۍ ظہر تہِ ترٛوو، ییٚمۍ عصر تہِ ترٛوو، ییٚمۍ مغرب تہِ ترٛوو، ییٚمۍ عشاء تہِ ترٛوو، أمِس کیٛاہ گٔے بنہِ؟ أمِس کیٛاہ گُزرِ؟ آب مۄکلہِ نہٕ، اَدٕ کیٛاہ گژھِ؟ باغن چھُ محنت کٔرِتھ، پتہٕ دَپان، "آز کِہیٖنۍ درٛاو نہٕ، کِہیٖنۍ آو نہٕ"، گژھِ کیٛاہ؟ اہن حظ، أسۍ کرہاو پننِس پانس احتساب۔ أسۍ وٕچھو مسجد کۭژاہ چھِ اَسہِ آباد کَرِمٕژ۔ اور مسلمانو، فرمو رب العالمینن، یُس جہنم نِش دوٗر آو تھاونہٕ اور جنت میلیوس، فرماوان، یِہوٚے گوٚو کامیاب و کامران، فقد فاز۔ وما الحیاة الدنیا الا متاع الغرور۔ اور حدیث مبارک چھُ، رسول اللہ صلی اللہ علیہ وسلمو فرمو، ییٚلہِ جنتی گژھن جنتس، پروردگارا سون شمار کٔرۍزِ جنتس، جنتی گژھن جنتس اندر اور جہنمی گژھن جہنمس اندر۔ فرمووُکھ، "أتي بالموت حتى يجعل بين الجنة والنار"۔ امہِ پتہٕ یِیہِ موت اننہٕ، امہِ پتہٕ یِیہِ موت اننہٕ، ثم يذبح، یہِ موت یِیہِ ذبح کرنہٕ۔ مۄکلیو موتُک معاملہٕ، وۄنۍ چھُنہٕ مرُن کینٛہہ۔ فرماو رسول اللہ صلی اللہ علیہ وسلم، ثم ينادي مناد يا أهل الجنة۔ امہِ پتہٕ یِیہِ ندا دِنہٕ، اے جنت لبن والیو، اے جنتس اندر پنٕنۍ خٲر ٹھہراون والیو، لا موت یا لا موت، وۄنۍ چھُو نہٕ تۄہہِ مرُن۔ ويا أهل النار لا موت، اے جہنم لبن والیو، تُہۍ تہِ چھُو نہٕ وۄنۍ مرُن۔ جہنمی وٲتۍ جہنمس اندر، یِمن تہِ چھُنہٕ مرُن کینٛہہ۔ جنتی وٲتۍ جنتس اندر، تِمن تہِ چھُنہٕ مرُن وۄنۍ کینٛہہ۔ یعنی مرنُک سلسلہٕ، یہِ مسلہٕ گوٚو وۄنۍ ختم۔ اور فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ جنتی یہِ آلو بوزن، یِم گژھن سٮ۪ٹھاہ خۄش، وۄنۍ چھُنہٕ اَسہِ مرُنُے۔ جہنمی ییٚلہِ یہِ آلو بوزن، فرماوان رسول اللہ صلی اللہ علیہ وسلم، ويزداد أهل النار حزنا إلى حزنهم۔ یِمن جہنمین پیٚیہِ تاون، ییٚلہِ یِم بوزن شوٹھن چھُنہٕ وۄنۍ مرُن کینٛہہ، یِم گژھن زیادٕ پریشان۔ اور فرمووُکھ، حزنا إلى حزنهم، یعنی غمس پٮ۪ٹھ غم، پریشٲنی پٮ۪ٹھ پریشٲنی۔ پریشٲنی ہُنٛد آسہِ نہٕ جہنمین کینٛہہ۔ وۄنۍ گوٚو یِمن آسہِ، یِم آسن تریشہِ باپتھ ژھٹھ ژھٹھ کران، یِم آسن بۄچھِ باپتھ ژھٹھ ژھٹھ کران۔ امہِ پتہٕ ژلہِ یِمن کرٛٮ۪کھ نیٖرِتھ۔ ہے جنت لبن والیو، أسۍ ہا ٲسوٕ تۄہہِ ریٚس تُلان، دپان ٲسوٕ اتہِ کیٛاہ درٛاو مسجد منٛز؟ تۄہہِ کیٛاہ گوٚوٕ مسجد منٛز حٲصِل؟ اسہِ ہا توٚر فِکرِ، حٲصِل گوٚوٕ تۄہہِ مسجد منٛزٕے۔ اسہِ ہا پیوٚو تاون، شوٹھن ہا پیوٚو تاون، اسہِ ہا لٔج بۄچھِ، اسہِ ہا لٔج تریش۔ وۄنۍ ژایوٕ تُہۍ جنتس اندر۔ اے جنتیو، اسہِ دیٖتو امہِ تریشہِ منٛز تریشہِ داما، امہِ غذا منٛز دیٖتو کینٛہہ غذا لُقمہ۔ لیکن یِم وننکھ واپس، یِم کرن یورٕ آلو، أن أفيضوا علينا من الماء أو مما رزقكم الله۔ ہے، اسہِ ہا پیوٚو تاون۔ جہنمین ژلن کرٛٮ۪کہٕ نیٖرِتھ، ہے، اسہِ ہا لٔج بۄچھِ، ہے، اسہِ ہا لٔج تریش۔ امہِ جنت کہِ غذا منٛز دیٖتو کینٛژھا۔ أسۍ ہا ٲسوٕ تۄہہِ ریٚس تُلان، أسۍ ٲسوٕ دپان، یہِ نٮ۪ماز کیٛاہ گٔے؟ یہِ گوٚو وقت ضایع کرُن، یہِ گوٚو پننِس سٹایلس فترتھ انٕنۍ۔ أسۍ ٲسۍ دپان، امہِ مسجد منٛز درٛاو کیٛاہ؟ وۄنۍ ہا توٚر اسہِ فکرِ، تُہۍ چھِو جنتس منٛز، شوٹھ چھُ جہنمس منٛز۔ وۄنۍ دیٖتو اسہِ تریش داما۔ اور یِم وننکھ واپس یِم جنتی، قالوا إن الله حرمهما على الكافرين۔ تۄہہِ پٮ۪ٹھ چھُ یہِ غذا تہٕ تریش کٔرمٕژ حرام رب العالمین۔ مسلمانو، امی چھُ ماہِ رمضان آو نزدیٖک، أزکہِ پٮ۪ٹھَے کرو تیٲری۔ اگر وُنِس تام کانٛہہ غفلت ٲس، سُستی ٲس، أسۍ بنو نمازِ گُزار، أسۍ یِمو نماز پرنہٕ خٲطرٕ، أسۍ کرو نمازِ ہُنٛد اہتمام، أسۍ کھولو قرآنِ مجیٖد، أسۍ کرو أزکی پٮ۪ٹھ پریکٹس شروع۔ حتیٰ کہ وُنِس تام گوٚو غلط۔ اور امی پوٚر مےٚ حدیث مبارک، حدیث مبارکس اندر آو وننہٕ، "من صام رمضان ایمانا واحتسابا غفر له ما تقدم من ذنبه۔" تہٕ اختتام کرٕ بہٕ یتھ پٮ۪ٹھ۔ یتھ ونن وول ونان، دپان، پاسہِ ٲخر ؤتھِتھ منٛگُس معٲفی، پاسہِ ٲخر ؤتھِتھ منٛگُس معٲفی، ناد لاین خۄدا تلایت باز۔ رۄب دپان، کوٗر چھیا بالغ گٔمٕژ؟ نیٚچی سُنٛد مسلہٕ چھُیا، بٮ۪مار دٲری چھیا، پریشٲنی چھیا، قرض دٲری چھیا؟ لیکن رۄب چھُے ونان، پاسہِ ٲخر ؤتھِتھ منٛگُس معٲفی، ناد لاین خۄدا تلایت باز۔ امہِ خٲطرٕ کتہِ چھُ وقت؟ وقت چھُ پاسہِ ٲخر۔ ییٚلہِ مؤذن آسہِ ونان، "الصلاۃ خیر من النوم"، لیکن اگر مٔشیٖد منٛز اوس، اکھ اوس مولوی صٲب تہٕ بیٚیہِ اوس حٲج صٲب۔ اگر حٲج صٲب کُنہِ دۄہ پٔژھلہِ گوٚو، مولوی صٲب چھُ کُنی زٔنۍ آسان۔ اگر مولوی صٲبس کٲم پیٚیہِ، حٲج صٲب چھُ مسجد منٛز کُنُے زوٚن آسان۔ اسہِ چھا اجازت أسۍ کرو گِلہٕ شِکوٕ؟ اسہِ چھُ پننِس پانس احتساب کرُن، اسہِ چھُ پنُن پان کُریدُن، اسہِ چھُ پانس ونُن، پانو غلط ہا گوٚوُے، سانہِ سۭتۍ آو دُنیاہس مُصیبتن نال وول۔ رب العالمین ہیٚچھناوان، میانہِ بندو، یِیِو میٲنِس دربارس اندر، ونمہٕ غٲرن پنُن بنُن گُدرون، ونمہٕ غٲرن پنُن بنُن گُدرون، تِم دِنی ون تہٕ کیٛاہ تلایت باز۔ رۄب دپان، اگر ہمسایس ونکھ، دپٮ۪س، مےٚ چھِ کوٗر گٔمٕژ بالغ، یہِ دِیی پان۔ اگر ہمسایس ونکھ، أسۍ چھِ ژور بٲژ، ژوروے بٲژ چھِ دوا پھوٚل کھٮ۪وان، یہِ دِیی پان۔ رب العالمین دپان، مہ ون کٲنٛسہِ، ول میانہِ دربار یہِ، ول مےٚ کر آلو، ول میانہِ دربار کر زار پار، ونمہٕ غٲرن پنُن بنُن گُدرُن، تِم دِنی صرف پام تلایت باز۔ رۄب دپان، باز یہِ۔ رۄب دپان، میانہِ دربار یہِ، مےٚ کر آلو۔ کُنہِ ساتہٕ تراو سجدٕ، قرآنِ مجیدٕچ کر تلاوت، حدیث رسولٕچ کر تلاوت۔ لیکن امہِ پتہٕ رب العالمینس متعلق آمُت وننہٕ، چھُے محبت کران پنُن خالق، چھُے محبت کران پنُن خالق، ماجہِ ہٕنٛدِ کھۄتہٕ سٮ۪ٹھاہ تلایت باز۔ اگر ماجہِ سۭتۍ کُنہِ ساتہٕ اختلاف گژھِ، تُہۍ وٕچھِو، رۄب دَپان، ییٚلہِ ژٕ بنٛدَن چھُکھ منٛگان، بہٕ چھُس یہِ روشن۔ رۄب چھو وۄنۍ روشن کر چھُ؟ ییٚلہِ أسۍ بنٛدَس چھِ منٛگان، اکھ گٔیاو زِندَن، نہ أسۍ چھِ کٕمَن منٛگان؟ یِم قبرن منٛز۔ أسۍ چھِ تِمنٕے منٛگان۔ رۄب دَپان، اے ناو، اگر ژٕ زِندَن تہِ منٛگکھ، بہٕ چھُس یہِ روشن۔ بہٕ چھُس خۄش گژھان تَمہِ ساتہٕ، ییٚلہِ ژٕ مےٚ چھُکھ منٛگان۔ کس پننِس مٲلِس منٛگہِ نیٚچُو، دۄیہِ لٹہِ منٛگنس، ترٛیٚیہِ لٹہِ منٛگنس، تٔمِس چھُ شرارت کھسان۔ رۄب دَپان، ییٚلہِ ژٕ مےٚ دۄہے منٛگکھ، مےٚ چھَنہٕ شرارت کھسان کینٛہہ۔ شرارت چھِ مےٚ تَمہِ ساتہٕ کھسان، ییٚلہِ نہٕ ژٕ مےٚ چھُکھ منٛگان۔ رب العالمین چھُ تی ونان اسہِ، چھُے محبت کران پنُن خالق، ماجہِ ہٕنٛدِ کھۄتہٕ سٮ۪ٹھاہ تلایت باز۔ یِہوٚے موقعہٕ، ماہِ رمضان قریب یِنہٕ وول، اللہ تعالیٰ ہس منٛگو، اے سانہِ رب العالمینہ، أسۍ چھِ آمٕتۍ چٲنِس گرس، چٲنِس درس پٮ۪ٹھ، اسہِ چھِ گۄناہ سۭتۍ، اسہِ چھِ حاجات، اسہِ چھِ پریشٲنی۔ امام مسروق فرماوان رحمت اللہ علیہ، دپان، کُنہِ دۄہ ٲسۍ زِ أمِس رۄبس آلو کران۔ وۄنۍ گوٚو، کران کِتھ کٔنۍ آسہِ ہس؟ خاندارِنۍ تہِ چھِ شٔنگِتھ، نیٚچُو تہِ چھُ شٔنگِتھ، کوٗر تہِ چھِ شٔنگِتھ، عیال چھُ سورُے آرامس اندر۔ ژٕ ٲسۍ زِ آلو کران رب العالمینس، اے میانہِ رۄبہٕ، مےٚ چھے ضروٗرت، مےٚ چھِ ضروٗرت۔ غلط، مجید صٲب کٔرِو پتہٕ اعلان۔ مجید صٲب چھُنہٕ ییٚتہِ۔ یہِ کٔرِ مجید صٲب اعلان۔ پتہٕ کَرٮ۪کھ رۄبَس آلو، پروردگارا، سٲری ہے شٔنگِتھ چھِ، بہٕ چھُس گَریُک خاندار، مےٚ نَے آرامٕے یِوان۔ صُبحن آسٮ۪م قرض دار آنٛگنَس منٛز، پھلٲنۍ کٲم، پھِستٲنۍ کٲم، کوٗر چھَم بالٮ۪ن گٔمٕژ۔ گژھ اَمہِ آیہِ کَر آلو رب العالمینَس۔ ژٕ وٕچھ، ہمو تہٕ غمو نِش کَری آزاد پروردگار۔ لیکن اَسہِ کر مونٛگ پروردگار؟ اَسہِ تھوٚو مولوِیَن تام، اَسہِ تھوٚو جُمعہَس پٮ۪ٹھ۔ کاش اَسہِ ووٚنمُت آسہِ ہا کُنہِ ساتہٕ مٲلِس ماجہِ تہٕ دُعا کٔرِو۔ أسۍ نہٕ مٲلِس ماجہِ سۭتۍ دُعٲے کران، مولوِیَن پھیران پتہٕ پتہٕ۔ ہے مولوِیو، اَتہِ کٔرۍتو دُعا۔ ہتا یہِ کُس دُعا؟ ہتا گرے چھُے ژےٚ، دُعایہِ کُلے چھُے ژےٚ گرِ۔ ہے وَن مٲلِس دُعا کر، ماجہِ وَن دُعا کر۔ اَتھ فرموو رسول کریم صلی اللہ علیہ وسلم، لا شک فیہن۔ ییٚلہِ یِم چھِ دُعا کران، چھُ قبوٗل کران رب العالمین۔ مولوی صٲبنِس دُعا چھَنہٕ گارنٹی تہٕ وارنٹی کینٛہہ، لیکن ہۄتھ دُعاہَس چھِ گارنٹی۔ اَسہِ چھُ ہتہٕ گژھان، اگر ماجہِ وَنہِ، دَپہِ، "نہ، یہِ چھِ اَن پَڑھ موج، أمِس کیٛاہ وَنو؟" بہٕ وَنَے مولوی صٲبَس، "نہ، سُہ چھُ بوٚڑ مولوی، تٔمِس چھِ بٔڑ ڈگری۔" نہ، یہِ ؤتیٖر کٔرِو چینج۔ بیٚیہِ یوٚتام نہٕ أسۍ بوزنہٕ خٲطرٕ تیار گژھو، کیٛازِ اَسہِ تہِ چھُ اَکھ عٲب وَنُن، اَکھ کمزوٗری۔ أسۍ ییٚلہِ کُنہِ جایہِ اجتماعس پوسٹر کڑان، ییٚتہِ چھُنہٕ اَسہِ یہِ مِزاجی وۄنۍ۔ ہے، کٔژِ بجہِ پٮ۪ٹھ کٔژِ بجہِ تام چھُ؟ أسۍ چھِنہٕ یہِ وَنان کینٛہہ، أسۍ چھِ دَپان، آز کُس کُس چھُ؟ یوٚتام نہٕ یہِ کُس کُس وَنُن ترٛاوو أسۍ، توٚتام چھُ اَسہِ یہِ مُصیٖبت وٕچھُن۔ اَسہِ چھُ پَنُن یہِ ؤتیٖر بدلاوُن۔ اَسہِ چھُ صرف بوزنہٕ خٲطرٕ تیار گژھُن۔ سُہ پَتہٕ مےٚ ہیوٗ کمزور آسہِ ہا، سُہ پَتہٕ محترم عبدالمجید نداف صٲب آسہِ ہا، أسۍ گژھو صرف بوزنہٕ خٲطرٕ گژھٕنۍ تیار۔ قال اللہ، قال رسول اللہ۔ اگر اَسہِ ووٚن، نہ حظ، مےٚ موٲفِق چھُ یا مولوی، تیٚلہِ یِمَے بہٕ۔ زٲنۍ زِ أسۍ گژھو نہٕ کامیاب و کامران کینٛہہ۔ رب العالمینس منٛگو، رۄبا، ہمو تہٕ غمو نِش نجات، پریشٲنیو نِش نجات۔ پروردگارا، بیمارن بخش شفا، ییٚمہِ گامہٕ کٮ۪ن بیمارن شفا، ییٚمہِ گامہٕ کٮ۪ن بیمارن شفا۔ رب العالمین، رُت کر عطا، رٕژرس کر امیدوار، رۄبا، خٲرس کر امیدوار۔ رۄبا، اَسہِ دِ ماہِ رمضان درنُک توفیق۔ رۄبا، سٲنۍ ہم تہٕ غم دوٗر، سانہِ پریشٲنی کر دوٗر، سانٮ۪ن گۄناہن کر مغفرت، سٲنۍ جٲیز حاجات کر روا۔ رۄبا، کورِ مالٮ۪ن کر یٲری، گوٚبرِ مالٮ۪ن کر یٲری۔ پروردگارا، اَسہِ کر ہدایت، اَسہِ تھاو ایٖمانس پٮ۪ٹھ، اَسہِ تھاو اسلامس پٮ۪ٹھ، خٲتمہٕ کر اسلامس پٮ۪ٹھ۔ رۄبا، یتھ گامس اندر یِم گُزریمٕتۍ، تِمن کر مغفرت۔ رۄبا، یِمو یہِ مسجد بنٲومٕژ، وٕنکٮ۪ن چھِ خُدام بنٲیِتھ، وٕنکٮ۪ن چھِ محنت کران، تگدو کران۔ یہِ کُس بوٚڑ مسلہٕ چھُ؟ حٲج صٲب اوس دَپان، مٔشیٖد کیٛازِ نہٕ دوٚیِم پور؟ دوٚپُن، سادن والٮ۪ن ہٕنٛز چھِ کٔمی۔ تُہۍ کیٛازِ بٔنِو نہٕ سادن وٲلۍ؟ یَتھ گامَس ییٖتۍ افراد آسن، پتہٕ مسجدِ پور کرُن، یہِ چھا بوٚڑ مسلہٕ؟ یہِ چھا سخ؟ سیرِس لگن ژور گاڑِ، ژور گاڑِ تہِ ہیٚکِو نہ دِتھ۔ یہِ چھُ جنتُک سودا۔ أسۍ چھِ ونان، "من بنى لله مسجدا بنى الله بيتا في الجنة۔" یہِ فرموو محمد عربی صلی اللہ علیہ وسلم۔ ہے، تُہۍ بنٲیِو مسجد، رۄب دِیِو معاوضہٕ کیٛاہ؟ جنت۔ وٕچھِو کٔشیٖرِ منٛز وبال۔ جنتُک سودا چھُنہٕ ییٚتہِ لُکھ تسلیٖم کران زیادٕ۔ راتھ اوس ہُم لُکو ووٚن، سُہ چھُ باورٕ۔ تٔمِس باورس اوس 4 کنالن ٹیٖن دِتھ۔ تٔمِس باورس اوس نقلی کعبہٕ بناوُن۔ تُہۍ وٕچھِو، رۄپیہِ کۭژاہ آسن تتھ لجمژ۔ أسۍ چھِ مٔشیٖد خٲطرٕ گرٕ پتہٕ گرٕ بیچھان۔ اَسہِ چھِنہٕ مٔشیٖد خٲطرٕ لُکھ دِونٕے۔ تٔمِس باورس کٔمۍ دِتۍ پونٛسہٕ؟ پٮ۪ٹھٕ ؤتھۍ سا، تالوس زوٚد کٔرِتھ ؤتھۍ سا، تٔمِس دِتۍ نا لُکوٕے؟ تٔمِس دِتۍ نہ حظ لُکو تِم پونٛسہٕ؟ تٔمۍ دیُت نہ حظ 4 کنالن ٹیٖن؟ تٔمۍ بنٲو نہ حظ عٲلی شان تعمیٖر؟ یُتھ سُہ چھُ گۄناہ گار، تِتھۍ چھِ تِم تہِ گۄناہ گار، یُتھ تِمو سواد تٔمِس۔ تتہِ چھُنہٕ حٲصِل، تتہِ چھُ خطرٕ۔ ییٚتہِ چھُ جنت، لیکن ییٚتہِ جنتُک سودا، تتہِ چھِ ترٛٲم پٮ۪وان ترٛاوٕنۍ۔ تتہِ چھِ دپان، ہے، مسجدن منٛز کیٛاہ درٛاو؟ ہتا یہِ حظ چھُ جنتُک سودا۔ اس لیے یہِ جنتُک سودا تھٲیزیو نظرِ تل۔ اللہ تعالیٰ کٔرِنو غمو پریشٲنیو نِش آزاد۔ وآخر دعوانا أن الحمد لله رب العالمين۔